شُرٮ۪ن آرڈر، یِمن چھِنہ شُرۍ ترٛاوٕنۍ۔ یِمن چھِنہ شُرۍ ترٛاوٕنۍ۔ ادھر آ جاؤ سارے، ایئرپورٹ روڈ پہ میں کھڑی ہوں، ایئرپورٹ روڈ پہ میں کھڑی ہوں، روڈ پہ میں کھڑی ہوں۔ اس نے مجھے مارا، روڈ پہ کھڑی ہوں میں، یہاں بیٹھی ہوں، سارے یہاں پر ہیں۔ خدا کے واسطے مجھے بچاؤ، میری بچی وہاں پر پھنسی ہے۔ میں نے آج 5 دن کے بعد ان کو پروٹیکشن آرڈر لایا۔ یہ دیکھو کیسے رو رہا ہے میرا بیٹا۔ خدا کے واسطے میری بیٹی کو لاؤ، خدا کے واسطے میری بیٹی کو لاؤ۔ میری بیٹی کو لاؤ خدا کے واسطے۔ اس نے مارا، اس نے مارا، اس کے بھائی نے مارا۔ أمۍ تہِ ترٛٲوۍ زِ بٲے تہِ، أمۍ تہِ ترٛٲوۍ زِ بٲے تہِ، یِم چھِ چرسی جمع۔ آپ نے مارا، اس پہ سارا ریکارڈڈ ہے۔ چٲنۍ بٲے، چٲنۍ بٲے ژےٚ تہِ۔ تُہۍ دۄنوَے۔ وٕچھِو خوٗن کَپٲرۍ چھُ وَسان۔ یَپٲرۍ درٛاو یہِ، یَپٲرۍ کھوٚت مےٚ، یَپٲرۍ درٛاو پُلیٖس، یَپٲرۍ کھوٚت چھُ۔ یَپٲرۍ درٛاو پُلیٖس، یَپٲرۍ درٛاو۔ اس کو لاؤ نا، اس نے مارا مجھے۔ میں سب کو یہاں پر کھڑا۔ کیا؟ بولو نا، یہ کیا؟ کیا؟ وٕچھِو کیٛاہ چھِ کران۔ وٕچھ کیٛاہ۔ اے، یِمن ہا چھِ سٲرٕے پاے۔ بیٹی، یِمن ہا چھِ سٲرٕے پاے۔ کیٛاہ چھےٚ ژےٚ پاے؟ کیٛاہ چھےٚ ژےٚ پاے؟ یہِ چھِ تاشان۔ چلو اُدھر۔ چھُ پاے، یہِ ہاوے ژےٚ بہٕ سارنٕے۔ یہِ والہٕ ہا بہٕ پانے۔ بہٕ گژھٕ ہا ہیٚرِ ڈُلہٕ، تیٚلہِ اوس نا مےٚ بچہٕ، تیٚلہِ لگہِ نا أمِس، تیٚلہِ لگہِ نا أمِس، یہِ کۭژاہ تاشوانٕچ زنان چھِ۔ 5 دۄہن تھووُکھ مےٚ شُرۍ غٲب۔ وۄنۍ اوٚن مےٚ آرڈر۔ آرڈرس پٮ۪ٹھ کیٛاہ چھُ یِمن کرُن؟ اوبے؟ اوبے چھُنا یِمن کرُن؟ اوبے چھُنا یِمن آرڈرس کرُن؟ أمۍ کیٛاہ کوٚر بِچٲرۍ؟ اوبے چھُنا یِمن کرُن؟ یہِ چھُ وَنان، ژےٚ لوٚگُے ہیٚرِ سۭتۍ۔ یہِ چھُ وَنان، ژےٚ، أمۍ وٲج مےٚ چپاتہٕ، آرڈر اوٚن مےٚ بَچَن پانٛژَن۔ 5 دۄہَن تھٲیِن بَچہٕ مےٚ غٲب۔ بہٕ نہ حظ وۄتھراو نہٕ، کیٛازِ وۄتھراو؟ کیا کر رہے ہو آپ؟ نان سینس کو ساتھ دے رہے ہو؟ یہِ کھوٚت مےٚ مارنہِ، یہِ کھوٚت مےٚ مارنہِ۔ کیا بول رہے ہو آپ؟ نہیں، یہ تو بند ہوگا۔ میں نے بچوں کو 5 دن اس میں بند رکھا۔ 5 دن میرے بچوں کو بند رکھا۔ بکواس کر رہا ہے یہ دلہ، یہ چرسی۔ وٕچھِو خوٗن، بیٚیہِ چھُ وَنان یہِ ہیٚرِ پٮ۪ٹھ گٔے۔ یہِ چھُ وَنان ہیٚرِ پٮ۪ٹھ گٔے۔ یہِ چھُ وَنان ہیٚرِ پٮ۪ٹھ۔ یہِ چھُ وَنان مامچہِ کوٚر مےٚ ہُہ تہٕ مامچہِ۔ کیٛاہ ساگر، کیٛاہ ساگر؟ یہِ کھوٚت مےٚ ہیوٚر مارنہِ۔